السلام علیکم۔ I hope you would be completely fine and fit inside your homes. The physical mode of classroom teaching is also on from 21st of September. Do come schools with all SOPs to be followed in letter and spirit. And also watch these virtual classes so that you can benefit yourselves to the maximum. From the virtual mode, you will get benefited, and from the actual mode of teachings, you will also get benefited because you are hit badly by the academic loss. It is exercise 14.2, question number 6, chapter maths, class 10th, topic or chapter, class 10th, subject maths, chapter statistics, question number 6, exercise 14.2. A student noted number of cars passing through a spot on a road 100 periods each of 3 minutes and summarized it in the table given below. Find the mode of the data. In order to minimize the communication gap, I will solve this question for you in Kashmiri language. وۄنۍ اکھ سٹوٗڈنٛٹ چھُ روڈ سایڈَس پٮ۪ٹھ بِہِتھ، یہِ چھُ وٕچھان گاڑٮ۪ن یَپٲرۍ پَکان۔ یہِ چھُ وٕچھان یِمَن وقفہٕ سان، فی اکھ وقفہٕ چھُ 3 مِنٹَن ہُنٛد۔ یہِ کۭتیٛاہ گاڑِ چھِ یَپٲرۍ وٕچھان پَکان؟ دَپان اَتھ ڈیٹاہَس چھُ، یہِ چھُ پَتہٕ ٹیبلَس منٛز کوٚرمُت یِمو سَمرایز، یعنی ٹیبلَس منٛز تھوٚومُت چھُکھ یہِ۔ أمۍ چھُ یہِ ٹیبلَس منٛز نوٹ کوٚرمُت، اَمیُک موڈ چھُ کَڑُن۔ نمبر آف کارس، 0 پٮ۪ٹھ 10 کارس چھِ 7 پھِرِ وٕچھان، 10 پٮ۪ٹھ 20 کارس 14 پھِرِ وٕچھان، 20 پٮ۪ٹھ 30 کارس وٕچھان چھِ 13 پھِرِ، 30 پٮ۪ٹھ 40 وٕچھان 12 پھِرِ، 40 پٮ۪ٹھ 50 وٕچھان چھِ 20 پھِرِ، 50 پٮ۪ٹھ 60 وٕچھان چھِ 11 پھِرِ، 60 پٮ۪ٹھ 70 وٕچھان چھِ 15 پھِرِ، 70 پٮ۪ٹھ 80 وٕچھان چھِ 8 پھِرِ۔ تہٕ یُس نمبر آف کارس چھُ، یہِ گوٚو تۄہہِ کلاس انٹروَل تہٕ بۄنِم گوٚوس فریکوینسی۔ تہٕ گۄڈٕ نِمن بہٕ کلاس انٹروَلٕے۔ کلاس انٹروَل چھُ 0 ٹُو 10، 10 ٹُو 20، 20 ٹُو 30، 30 ٹُو 40، 40 ٹُو 50، 50 ٹُو 60، 60 ٹُو 70، 70 ٹُو 80۔ پتہٕ گٔے فریکوینسی۔ فریکوینسی چھِ دِتھ، یہِ چھِ 7، 14، 13، 12، 20، 11، 15 تہٕ 8۔ تۄہہِ وٕچھِو، یُس گۄڈٕنیتھ موڈ کَڑُن چھُ، تۄہہِ چھُ موڈ کلاس کَڑُن، یا موڈ کلاس گوٚو سُہ کلاس یا ماڈل کلاس تَتھ چھِ وَنان، یَتھ ساروی کھۄتہٕ زیادٕ فریکوینسی چھِ۔ تُہۍ وٕچھِو، کَتھ ہِش چھِ فریکوینسی زیادٕ، 40 پٮ۪ٹھ 50 تام۔ گوٚو موڈ کلاس چھُ یِہوٚے، 40 ٹُو 50۔ کیٛازِ اَتھ ساروی کھۄتہٕ زیادٕ فریکوینسی 20۔ پَتہٕ چھُ وٕچھُن اَمیُک لوَر لِمِٹ کیٛاہ چھُ۔ لوَر لِمِٹ، یُس یہِ کلاس انٹروَل آسان چھُ، اَتھ چھُ آسان اَپَر لِمِٹ تہِ، لوَر لِمِٹ تہِ۔ لوَر لِمِٹ چھُ اَتھ تیٚلہِ 40۔ پَتہٕ چھِ وٕچھِنۍ اَمِچ یہِ فریکوینسی کیٛاہ چھِ، فریکوینسی آف موڈ کلاس۔ یُس یہِ موڈ کلاس چھُ، اَمِچ فریکوینسی کیٛاہ چھِ؟ اَمِچ فریکوینسی چھِ 20۔ یہِ چھِ کران أسۍ ڈِنوٹ F1 سۭتۍ۔ پَتہٕ چھُ تۄہہِ وٕچھِنۍ پریسیڈنگ فریکوینسی۔ پریسیڈنگ فریکوینسی اَمی موڈ کلاسٕچ۔ پریسیڈنگ گوٚو پَتھ، رِوٲرٕس گژھُن، اکھ ماینس گژھُن۔ سُہ کیٛاہ چھُ تیٚلہِ؟ سُہ چھُ أمِس 12۔ یہِ چھِ کران أسۍ ڈِنوٹ F0 سۭتۍ۔ پَتہٕ چھُ وٕچھِنۍ سکسیڈنگ فریکوینسی۔ سکسیڈنگ فریکوینسی، اَمی موڈ کلاسٕچ فریکوینسی یُس برونٛٹھ چھِ، یعنی اکھ پٕلس چھُ۔ تۄہہِ چھُ پَتہٕ لۄکٹٮ۪ن کلاسَن منٛز پوٚرمُت، پرٛڈیسیسر گوٚو اکھ والُن، سکسیسر گوٚو اکھ کھالُن۔ سُہ کیٛاہ چھُ؟ سُہ چھُ 11۔ گوٚو 11، یہِ چھِ کران أسۍ ڈِنوٹ F2 سۭتۍ۔ پَتہٕ چھُ تۄہہِ وٕچھُن کلاس سایز۔ کلاس سایز کیٛاہ چھِ؟ سُہ چھُ آسان کلاس انٹروَلَن ہٕنٛز گیپ۔ 30 پٮ۪ٹھ 40، 40 پٮ۪ٹھ 50، 50 پٮ۪ٹھ 60، یہِ چھِ 10 تیٚلہِ۔ 40 پٮ۪ٹھ 50 تام کۭژاہ چھِ گیپ؟ 10 ہٕنٛز۔ وۄنۍ چھُ تۄہہِ موڈ کَڑُن۔ موڈ خٲطرٕ چھُ فارمولا لوَر لِمِٹ، یعنی L plus into F1 minus F0 divide by twice F1 minus F0 minus F2 into class size, that is H. Lower limit چھِ 40، L بدلہٕ چھِ تیٚلہِ 40، پٕلس F1 یعنی آرجِنل فریکوینسی چھِ 20 ماینس پریسیڈنگ فریکوینسی چھِ 12 divide by twice original frequency. Twice original frequency کیٛاہ چھِ؟ 20 ماینس پریسیڈنگ فریکوینسی، سُہ کۭژاہ چھس؟ 12 ماینس سکسیڈنگ، سُہ چھس 11 اِنٹُو ییٚتھۍ کرو أسۍ کلاس سایز ملٹِپل، سُہ گوٚو 10، گوٚو 40 پٕلس 20 وسن 12، تَتہِ روٗدۍ 8۔ تُہۍ وٕچھِو، 2 ضربِ 20 گوٚو 40، 40 کرو أسۍ ماینس، ماینس 12 تہٕ ماینس 11 گٔے ماینس 23، أتھۍ روٗد اَسہِ ضرب 10۔ گوٚو 40 پٕلس 8 چھِ یِتھَے کٔنۍ، 40 وسن وۄنۍ 23، تَتہِ روٗدۍ 17۔ ضربِ کیٛاہ سا گوٚوس؟ 10۔ گوٚو 40 پٕلس، چوٗنٛکہِ اَسہِ چھُ گۄڈٕ ملٹِپل ہٹاوُن، 10 ضربِ 8 گوٚو 60، ڈِوایڈ باے گوٚو 17۔ یہِ درٛاو تیٚلہِ اَسہِ اَتٮ۪تھ 40 پلس 60 ڈِوایڈ باے 17۔ تُہۍ کرٛاس ملٹِپل کٔرۍتو یا 40 پلس 60س کٔرِو تُہۍ 17 ڈِوایڈ، یہِ نیرِ 4.7۔ گوٚو 40س ییٚلہِ أسۍ ایڈ کرو أسۍ 4.7، یہِ نیرِ 44.7۔ یِتھ کٔنۍ کیٛاہ سا درٛاو اَتھ موڈ 44.7۔ Dear students, question got solved for you. In case of any query or a confusion that may strike your mind after watching this video, you can call me on 7006671106 or WhatsApp me on the same number. And when you forward your query or confusion by any means, by WhatsApping or by calling, within short duration of time, your query or confusion shall be cleared. But before leaving the class, I am advising you, mathematics is a technical subject. It needs constant practice. Do practice mathematics inside your homes and also give sufficient time to rest of the subjects so that you can cross the examinations that are scheduled in the month of November very easily and with a nice percentage of marks. And one more important thing is that you have to remain psychologically motivated and you have to leave all the tensions, because 1.5 month is enough to prepare the things and by which your sinking boat can reach to the bank. Thanks. Be well assured.